ये यहाँ पर एक कालीन बनाया जा रहा है, कारपेट जिसको हम कहते हैं। कर चीन के ब्रोट अंतल जुत कर ब्रोट जमल एक चीन कर मिलिया कुने बे कर शत चीन बीट ज बे कर चीन से ब्रोट कुने ज यत कोता युस ते वकनस ब्रिकिन छु 5/7 यत छ 3 वात 5/7 अच्छ 3 नफर बनावा मेहनत छ न कर यत एम तल गसे बने 500 रुपए दोहस मगर बना 1.5 रुपए बना मसा जहर 1.5 तम मशीन से बनाया जाता है। तो वही कारपेट 10,000 में 15,000 में बेचा जाता है, जिससे इस काम में बहुत ज्यादा गिरावट आई है, बहुत ज्यादा कमी आई है। अगर अस्सलाम वालेकुम दोस्तों, मैं इस वक्त कुपवारा के एक दूर दराज इलाका लोलाब के सरालीगुंड एरिया में मौजूद हूं, जहां पर आप मेरे सामने ये जो सिस्टम लगा हुआ देख रहे हैं, ये कालीन बाफी का काम हाथ से किया जाता है, जिसको आम तौर पर यहाँ इंग्लिश में हम कारपेट कहते हैं। कारपेट जब हम बाहर से लाते हैं 10,000 15,000 का वो पड़ जाता है, मगर जब कश्मीरी कारपेट की बात आती है, जब कश्मीरी कालीन बाफी की बात आती है, तो कुछ अलग सा हमारे जहन में आ जाता है और उसकी कीमत भी मार्केट में ठीक ठाक होती है। इनके मुताबिक इनको वो उजरत भी नहीं मिलती है जिसके ये हकदार हैं। तकरीबन एक कारीगर दिन में 150 रुपए से ज्यादा नहीं कमाता है। जब बाहर इन कालीन या कारपेट्स को बेचने के लिए कोई जाता है, एक कारपेट की कीमत लगभग 1,50,000 1.5 लाख के दरमियान हो जाती है। वो साइज के हिसाब से तय किया जाता है, मगर जब इन कारीगरों की बात आती है तो इन तक 54 भी नहीं पहुंचती है। 150 रुपए में आज आता ही क्या है। एक इस कारपेट को बनाने में 3 कारीगरों को 2 महीने लगेंगे। 2 महीने के बाद ये पूरा कारपेट रेडी हो जाएगा। इस कारपेट को फिर मार्केट में उतारा जाएगा। मार्केट में फिर इसकी वैल्यू जो है वो लाखों में आ जाएगी, पर इनको मिलता क्या है, 150 रुपए। पहले मैं आपको ये दिखाना चाहूँगा, ये यहाँ पर लकड़ी के 2 खंबे रखे गए हैं और इसके साथ साथ में यहाँ पर एक सिस्टम पूरा बनाया गया है, धागे रखे गए हैं, इसके ज़रिए से यहाँ पर फिर काम किया जाता है। अलग अलग कलर्स रखे जाते हैं। आप थोड़ा जूम कर लीजिए यहाँ पे, तो ये यहाँ पर तैयार हो रहा है। 2 महीनों में ये पूरा कारपेट बन के तैयार हो जाएगा और मार्केट में आने के लिए रेडी हो जाएगा। मेरे साथ कुछ लोग हैं, इनसे हम आज बात करेंगे। अस्सलाम वालेकुम। वालेकुम सलाम। अस्सलाम वालेकुम। तुम नाव पन तक नाव अब्दुल अजीज मीर। अब्दुल अजीज मीर साहब, मे वन तो यत कोता टाइम छु तुम लगा यतनस बनावनस, तो गोड़ वन तो यत बारस मज क्या तो यत क्या तुम पन्नी लैंग्वेज मज क्या तुम नाव वनान? यत वन कालीन काम शीट रोटम ब्रिकिन, ये क्या शीट? यह कागज नक्श। अच्छा, यह नक्शे यह पे क्या लैंग्वेज लिखित, क्या यह तरी मिला दिन कैसे समझ? अच्छा, यह निवान इत कन समझ कहीं। ठीक ठीक ठीक। यपर योतम तुम बनोमुत यह कम्प्लीट गोमुत योतान? यह योतान कम्प्लीट गोमुत। यत अकिस कालीनस कोता टाइम लगा बना? लगभग लगे 2 रेत लगन यत अकिस कालीनस बनाने। जो बाहर से मुझे लोग देख रहे हैं उनको मैं बताना चाहूँगा, ये यहाँ पर एक कालीन बनाया जा रहा है, कारपेट जिसको हम कहते हैं। इस कारपेट को बनाने में तकरीबन 2 महीने का वक्त लगता है। ऐसा नहीं है कि लुधियाना की फैक्ट्री में एक दिन में कालीन या कारपेट मुकम्मल हो गया और उसके बाद में उसको मार्केट में बेचा जाता है कश्मीरी टैग लगाकर। ये ऐसा नहीं है। यहाँ पर इसको बनाने में तकरीबन 1 से 2 महीने का वक्त लगता है और उसके बाद में कहीं जाकर ये हाथ से बना हुआ कालीन मुकम्मल हो जाता है। जरा चेत लगा बिल्कुल। अच्छा, मैं वन तो कच नफर चेत लगा एक कालीन कच नफर लगा मुख्तलिफ युत साइज यत कोता युस वकनस ब्रिकिन 5/7 यत 3 वात 5/7 अच्छ 3 नफर बनावा। अच्छा, 3 नफर लग बराबर या जरियत बनाना जरियत अलावा बनाना। अच्छा ठीक। जो लोग हमें बाहर से देख रहे हैं उनको भी पता चले कि इस एक हाथ के बने हुए कालीन को बनाने में कितनी मेहनत लगती है। हसो मैं तो नाव पन रियाज अहमद मीर साहब। रियाज साहब, तुम कोता टाइम गो ये काम करा? गो वारिया काल कर लगभग 3 वरी लगभग आज 10 वरी स्टार्ट 10 वरी करो 10 वरी। अच्छा, मे वन तो यत मज तुम लगान जरियत बनान, पे उजरता मिलान की? बिल्कुल अत मज पेवन कह बिल्कुल मान रपी 1.5 पेवान। ठीक वुच मिसाल अत सन गई अत बिल्कुल अत मज मतलब अत से मेहनत करा। बिल्कुल बिल्कुल यह बना सगलात। बिल्कुल ये मेहनत गई 7 दोस मेहनत कर एम तल गए बने 500 रुपये दोहस मगर बना 1.5 रुपये बना मसा 1.5 तम
ٹھیک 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 اچھا مےٚ ؤنۍتو پَتہٕ یہِ کَتھ مارکیٹَس منٛز چھُو تُہۍ سوزان کِنہٕ یہِ چھِ آسان یِتھَے پٲٹھۍ تۄہہِ ٹھیکہٕ ویکہٕ دیُتمُت نہ حظ نہ یہِ چھِ ٹھیکدٔری حسابَس منٛز اچھا اچھا وۄنۍ اَسہِ چھِنہٕ ہاوان کینٛہہ أسۍ چھِ یورٕ وَسان سرینگر مطلب کھٲج طور کٲم دوٚپُکھ ریٹ چھِ یہِ تہٕ أسۍ چھِ کَران أتھۍ عملہٕ اچھا تُہۍ چھِو یورٕ دِوان بَنٲیِتھ پَتہٕ یورٕ گژھِ تُل تُلۍ. اہن حظ اَتھ چھِ آسان تۄہہِ چھُوا بٕتھِ پَتہ اَتھ چھُ یُس نیشنل مارکیٹ چھِ تَتھ منٛز چھِ اَتھ واریاہ قۭمَتھ چھُس مگر واریاہ واریاہ قۭمَتھ اَسہِ چھِنہٕ ہاوان کینٛہہ یہِ چھَنہٕ مطلب یہِ نہ چھُنہٕ مِثال سُہ کار کینٛہہ یَتھ أکِس جایہِ مِثال لَگہِ یوٗت ٹایم لَگہِ مطلب بَناونَس پَتہٕ پیٚیہِ رۄپیَس 1.5 دۄہَس تہٕ وَن حظ مےٚ یہِ چھِ حظ کانٛہہ کار تیٚلہِ یَتھ چھِ ریٹ مگر ہاوان چھِنہٕ اَسہِ کینٛہہ یہِ گوٚو نہٕ گورمٮ۪نٛٹَس مِثال زانٛہہ تہِ اَسہِ مِثال اَسہِ کُن زانٛہہ دِ یَتھ تھوڑا بہت کینٛہہ توجہ یا کانٛہہ چیٖز تٔمۍ حظ دیُت نہٕ زانٛہہ یوکُن یَتھ أسۍ روٗدۍ تِتھی کار اوس اَصٕل ہوا چھِنہٕ اَسہِ رۄپیہِ کار حظ چھِ اَصٕل. میں آپ کو بتانا چاہوں گا اس کے لیے باضابطہ طور پر ایک ڈپارٹمنٹ ہینڈی کرافٹس ڈپارٹمنٹ کام کرتا ہے یا ہینڈلوم ڈپارٹمنٹ کوئی بھی ڈپارٹمنٹ ہو سرکاری وہ اس کے فلاح و بہبود یا ان لوگوں کے فلاح و بہبود کے لیے رکھا گیا ہے پر ان کے مطابق ڈپارٹمنٹ کی جانب سے کبھی بھی ان کو اس طریقے کی سپورٹ اس طریقے کی مدد نہیں مل پاتی ہے. یہ بڑی شرم کی بات ہے ہم سب کے لیے. ان لوگوں کو ہم نے بلا دیا ہے. کشمیر کی ثقافت کشمیر کا کلچر اگر کسی چیز سے زندہ ہے تو وہ ان کشمیری شال اور جو قالین بافی کا کام یہاں پر کیا جاتا ہے ان سے. تۄہہِ کوٗتاہ ٹایم تۄہہِ گوٚو 10 ؤری اَسہِ گٔے لگ بگ 30 ؤری حظ کران پَتہٕ کوٚر اَسہِ آز لگ بگ 10 ؤری سِٹارٹ حظ بیٚیہِ 10 ؤری 2 ؤری حظ کِنہٕ 10 ؤری. اچھا مےٚ ؤنۍتو اگر تُہۍ ییٚتی پٮ۪ٹھ بِہِو تۄہہِ چَلیو نہٕ اَتھ پٮ۪ٹھ گرٕ وَر کِہیٖنۍ نہ بِلکُل نہٕ حظ کینٛہہ یہِ چھُ اوٚوَر ٹایمہٕ خٲطرٕ یہِ چھِ یہِ حظ گوٚو مِثال أسۍ چھِ یہِ چھِ اَوَر ٹایمہ یہِ بیکٲری وَندٕ چھِ اَمہِ موٗجوٗب وَندٕ موٗجوٗب نَتہٕ چھِنہٕ برابردی کینٛہہ باقٕے نہٕ یَتھ منٛز کانٛہہ مطلب اِنسانَس زَن آسہِ راے مِثال بہٕ وَنہٕ یَتھ منٛز کینٛہہ مطلب بوٚڑ بار کَرور پٲٹھۍ نہ سُہ چھُنہٕ پٮ۪ٹھ ووتمُتٕے ییٚلہِ أسۍ بَنہِ سٲنۍ بَچہِ کَتہِ بَنَن صحیح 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 آ بِلکُل حظ یہِ اچھا چھِ اگر تُہۍ مِثال کے طور پر نیٚبرٕ پٮ۪ٹھ اَن آرڈر ڈایریکٹ آرڈر تُہۍ ہیٚکوا تَمہِ خٲطرٕ کٲم بِلکُل اگر گورمٮ۪نٛٹ اَتھ مِثال یہِ پرٛایویٹ آرڈرَس منٛز چھِ تِمنٕے زیادٕ زینان آز. بِلکُل حظ بِلکُل آ أسۍ ہٮ۪کو بِلکُل. دیکھیے دوستوں میں آپ کو بتانا چاہوں گا ان لوگوں کے مطابق ان کو دن میں 150 روپے سے زیادہ نہیں ملتا ہے اس کام سے. یہ فیکٹ ہے اور یہ حقیقت ہے. حالانکہ اس کارپیٹ کی قیمت مارکیٹ میں بہت زیادہ ہے بہت زیادہ ہے. اس میں کبھی کبھار لاکھوں میں کارپیٹ چلا جاتا ہے. یہ وی آئی پیز کے لیے بنایا جاتا ہے ہاتھ سے بنا ہوا قالین یہ ہے. اور وہیں اگر ہم باہر کے اسٹیٹس کی بات کریں جب کارپیٹ یا قالین کہیے وہ جب باہر کسی اسٹیٹ میں مشینری سے بنایا جاتا ہے مشین سے بنایا جاتا ہے تو وہی کارپیٹ 10,000 میں 15,000 میں بیچا جاتا ہے جس سے اس کام میں بہت زیادہ گراوٹ آئی ہے بہت زیادہ کمی آئی ہے. تو یہاں کے لوگوں نے اب کہیں نہ کہیں اس کام کو چھوڑ دیا ہے. اب انہوں نے ان کے مطابق جیسے انہوں نے کہا کہ 10 سال کے بعد اب اس کام کو پھر سے دوبارہ شروع کیا گیا ہے. ہمارے لیے تو خوشی کی بات ہے مگر ان کے لیے یہ دکھ کی بات ہے. ان کی جو اجرت بنتی ہے وہ نہیں دی جاتی ہے. ہینڈلوم ڈپارٹمنٹ ہینڈی کرافٹس ڈپارٹمنٹ کو یہ دیکھنے کی ضرورت ہے کہ ہم کس طریقے سے اس کلچر کو پھر سے ریوائیو کریں پھر سے زندہ رکھیں پھر سے کس طریقے سے ہم اس کو آنے والی جنریشنز کے لیے رکھیں. سون حظ یہ ڈِمانٛڈ کہِ اگر گورمٮ۪نٛٹ اَتھ پنٛنِسٕے احتَس منٛز نِیہِ ہے ژٲلِس تانۍ پَتہٕ اگر سُہ پَنٕنۍ ریٹ لگایہِ اَتھ کیٚنٛہہ ییٚمہِ سۭتۍ موٚزوٗرَس مطلب پنٛنہِ حساب کَنہِ سُہ مارکیٹ بِلکُل پنٛنہِ حساب کٕنہِ ہے مگر موٚزوٗرَس گوٚژھ پَنُن کامہِ دۄہ حظ پیوٚن تہٕ باقٕے گوٚو یُس اَسہِ پرٛایویٹ چھِ پرٛایویٹ چھِنہٕ ہاوان بِلکُل حظ کِہیٖنۍ بِلکُل چھِ أسۍ دَپان یہِ گٔژھ نہٕ پرٛایویٹ روزٕنۍ کینٛہہ مان ژٕ گورمٮ۪نٛٹَس تحت کر یہِ زٕ تھٲے چیٖن کے برونٛٹھ اَنتَل زٕ تھٲے کَرُس برونٛٹھ 2 مَلایَکھ چیٖن کَرُس مِلیٛا کُنے بیٚیہِ کَرُس 6 تھٲے 2 چیٖن 6 تھٲے 2 چیٖن بیٖٹ 2 بیٚیہِ کٔرۍ چیٖن صٲب برونٛٹھ کُنٕے 2 چیٖن صٲب برونٛٹھ کُن کَرُس چیٖن صٲب برونٛٹھ کُنٕے 2 بیٚیہِ کَرُس 2 تھٲے 1 چیٖن 2 تھٲے 1 چیٖن کوٚر تھاے بیٚیہِ کَرُس چیٖن سۭتۍ 3 مَلٲے کَرُس 2 تھٲے 1 چیٖن بیٚیہِ کَرُس منٛزٕ تٲلیٖم منٛزٕ بَنیٚکھ دٲدۍ ژےٚ نَے ٲسمٕژ یہِ چھِنہٕ رِزا اَتھ یہِ منٛزٕ بَنہِ اَکھ دٲدۍ کَر پَرَس پھیرَم یہِ حظ گوٚو کھوٗر ٹھیٖک جناب یہِ حظ گوٚو پنٛجہِ یہِ گوٚو پنٛجہِ یَتھ وَنان چھِ ییٚمہِ سۭتۍ چھِ پنٛجہِ یہِ دَباونہٕ یِوان ییٚمہِ سۭتۍ چھِ گژھان یہِ مضبوٗط ٹھیٖک ٹھیٖک کِتھ کٔنۍ حظ آ گوٚو یہِ مضبوٗط حظ ٹھیٖک اَمہِ علاوٕ گوٚو یَتھ یہِ ہانٛکَل حظ ہانٛکَل لگٲیِتھ ییٚکیٛاہ آ یہِ چھِ ییٚمہِ سۭتۍ یہِ کھیٖنچِتھ چھِ بِلکُل حظ یہِ بنٛد روزان چھِ یہِ کیٛاہ چھِ یہِ پنٛداہ یہِ گٔے ییٚنہِ وَنان یَتھ کٲشِر پٲٹھۍ ییٚنہِ آ ییٚنہِ یہِ چھِ بنٛد روزان ییٚمہِ سۭتۍ یہِ چھِ چاڑ نِوان حظ ییٚمہِ سۭتۍ چھِ بَنان یہِ چھِ گژھان پرٛٮ۪س یَتھ پٮ۪ٹھ یہِ چھِ پرٛٮ۪س گژھان ییٚمہِ سۭتۍ گژھان پرٛٮ۪س حظ ییر ویر چھِ ییٚتھی منٛز پھسان ییر ویر چھِ پھسان ییٚتھۍ منٛز یِم گٔے پیٹہِ کِنۍ مِثال یہِ چھِ گژھان سہل والُن کَرُن ٹھیٖک ٹھیٖک ییٚمہِ پٮ۪ٹھ مِثال حظ تہٕ باقٕے چھِ مِثال یَتھ یِہوٚے باقٕے چھِ سیم یہِ لگٲیِتھ یَتھ منٛز لٔکٕر ؤکٕر بِلکُل حظ آ بیٛاکھ بیٚیہِ حظ گٔے یِم مان ژٕ وان چھِ وَنان قٲلیٖن وٲلۍ یَتھ چھِ وَنان أسۍ وَنان أسۍ قٲلیٖن کیٛاہ چھِ وَنان قٲلیٖن کوٗٹۍ حظ
قٲلیٖن کوٗٹ قٲلیٖن کوٗٹ وَنہٕ کوٗٹ وَنہٕ کوٗٹ ٹھیٖک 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 یُس یہِ پرٛایویٹ کار چھِنہٕ حظ اَمہِ خٲطرٕ دوٚپُکھ تُہۍ کٔرِو یِم کٲم أسۍ دِمو وان پان دِمو أسۍ اورَے منٛز اچھا اچھا پَتہٕ نہٕ میوٗل نہٕ زانٛہہ وٕنہِ کِہیٖنۍ نہ حظ کِہیٖنۍ فارم تہِ تۄہہِ کَتہِ ہینٛڈی کرٛافٹَس پٮ۪ٹھ اہن حظ اہن حظ آز چھِ فارم تہِ اَسہِ بٔرمٕتۍ اَسہِ نہٕ حظ زانٛہہ مِلیو نہٕ اَسہِ تِم سَنیٛانی مُلٲزِمٕے یوکُن زانٛہہ ٹھیٖک دَپٮ۪کھ اَتھ چھِ کیٛاہ بیٚڈ تاران صوفا سیٹ تاران مطلب واریاہ یِوان تاران مگر اَسہِ مِلہِ نہٕ نہ حظ نہ اَسہِ وٕچھ نہٕ زانٛہہ اَسہِ نِش آے اَسہِ نِش نِیَکھ آدھار کارڈ تہِ تِمَن دۄن بیٚیہِ نِیَکھ فون نمبر شون نمبر دوٚپُکھ یہِ ہسا واتہِ یوٗرۍ پَتہٕ حظ چھِنہٕ مطلب اَسہِ وٕچھمُت یہِ مطلب یَتھ یِمن 10 ؤرۍیَن منٛز یِمن 3 ؤرۍیَن منٛز زانٛہہ کانٛہہ مُلٲزِمٕے آو نہٕ کِہیٖنۍ حظ کِہیٖنۍ بِلکُل نہٕ کِہیٖنۍ کانٛہہ چیٖزٕے نہٕ وۄنۍ چھِ نوٚو سرکار تۄہہِ کیٛاہ اُمید چھُ وۄنۍ اگر سرکار اَسہِ نوٚو سرکار مِثال یَتھ منٛز مدد کَرِ أسۍ چھِ واریاہ شُکُر گُزار تیٚلہِ تِہِنٛدۍ تیٚلہِ روزِ یہِ کٲم کَنٹِنیوٗ تیٚلہِ روزِ اِنشاء اللہ اِنشاء اللہ تیٚلہِ کَرُن أسۍ یہِ دُبارٕ بیٚیہِ زِنٛدٕ نَتہٕ چھِ یہِ علاقہٕ چھُنہٕ حظ یہِ سرٛٲلِم علاقہٕ یہِ آسہِ سورُے کران قٲلیٖن کٲم مگر یہِ چھُ یہِ قٲلیٖن مارکیٹ آ بِلکُل یہِ چھِ یہِ مارکیٹ شال وال چھِ اَتہِ بَناوان نہ حظ نہ شال نہٕ کِہیٖنۍ بَس یِمَے قٲلیٖنٕے تہِ حظ وۄنۍ حظ کٔرۍ مےٚ واریاہَن جایَن کوٚرمُت ہُہ پشمیٖن وشمیٖن پشمیٖن چھِ وَنان مگر أسۍ چھِنہٕ یورٕ کَران تَتھ سۭتۍ گوٚو زیادٕ چھِنہٕ أسۍ کَران تَتھ یَتھ سۭتۍ برابٔدی تہٕ اَسہِ کیٛاہ دی تَتھ برابٔدی حظ صحیح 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 ییٚلہِ اَسہِ یَتھ ہووُکھ کینٛہہ تَتھ تھاوان اَسہِ لالٹیٖنٕے أسۍ 12 ؤری حظ 12 ؤرۍ پٮ۪ٹھ چھِ اَسہِ یہِ قٲلیٖن کٲم کٔرمٕژ آز چھِ أسۍ تقریٖباً 40-42 ؤری 45 ؤری تہٕ مگر یہِ چیٖز کہِ تَنہٕ پٮ۪ٹھ ووت نہٕ کانٛہہ فٲیدٕ اَسہِ فٲیدٕ مِلیو نہ حظ نہ اَسہِ کوٚر بَس زٔمیٖن یِہوٚے ریٹ وٕچھ اَسہِ تَمہِ دۄہ تہِ تہٕ آز تہِ چھِ یِہوٚے ریٹ کانٛہہ سپوٹ مِلیو نہٕ اَسہِ مِثال گورمٮ۪نٛٹ کہِ طرفہٕ کانٛہہ نہٕ کانٛہہ نہٕ کِہیٖنۍ یِژھ کَتھٕے ؤژھ نہٕ زانٛہہ گورمٮ۪نٛٹَس نِش اگر گورنمنٹ اس کا سپورٹ نہیں کرے گی اگر ہماری فرمز اس کا سپورٹ نہیں کرے گی تو دھیرے دھیرے یہ کام ختم ہوتا جائے گا دھیرے دھیرے یہ پورا علاقہ اس کام کو چھوڑ دے گا اور پھر نام کے لیے ہی کشمیری کارپیٹ یا کشمیری جو قالین ہے وہ رہے گا